یِم یتھ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز، یتھ رٲژ ہٕنٛدِس گٹہٕ زٔلِس منٛز سانٮ۪ن دِلن منٛز معرفتُک آفتاب طلوع کرن۔ تِم درود و سلام یِم پریشانن ہٕنٛز پریشٲنی کاسن، تِم درود و سلام یِم سانہِ یِروٕنہِ ناوِ تار دِین، تِم درود و سلام یِم رنگہٕ رنگہٕ تۄہہِ تہٕ مےٚ گُل تہٕ گُلزار پھۄلراون، تِم درود و سلام یِم سانٮ۪ن پریشٲنین منٛز سانہِ خٲطرٕ حل سپدن، تِم درود و سلام یِم سانٮ۪ن آمہ تہٕ انٮ۪ن چشمن گاش انن، تِم درود و سلام یِم مظلوٗمن، پتھر پیمتٮ۪ن، کمزورن اتھٕ روٚٹ کٔرِتھ دستگیری کرن، تِم درود و سلام ییٚمہِ سۭتۍ ہژر لدن تہٕ دٲدۍ لدن، دٲدۍ تہٕ دگ بلن۔ تِم درود و سلام یِم وٕنکیٚنس یِمو بالو بٹھیو منٛز نیٖرِتھ سانہِ طرفہٕ تتھ گُنبدِ خضراہس تامتھ واتن۔ تِم درود و سلام ٲسِن بدربارِ پُر انوارِ جناب ختمی مرتبت، پادشاہِ کشور رسالت، سلطان اورنگ عنایت، حبیب کبریا، خواجہ دوسرا، زبدۃ الانبیاء، عمدۃ الاتقیاء، تاج سر اصفیاء، عالم پناہ، رحمت دو جہاں، بابائے زہرا، احمد مجتبیٰ، جناب محمد رسول اللہ۔ عزیز بزرگو، چونکہ وۄنۍ روٗد وقت کمٕے، کُنہِ تمہیٖد ورٲے بہٕ چھُس بارِ دیٖگر تۄہہِ سارنٕے استقبال کران۔ تُہۍ چھِو پانے وٕچھان کہِ نَینَس منٛز تہِ آیہِ واریاہ، تہٕ واریاہن کٔر اَسہِ گُزٲرِش تہِ کہِ یورٕ چھَنہٕ وَتھٕے تہِ، تہٕ مگر واریاہ ٲسۍ گرِ درٛامٕتۍ، تِم وٲتۍ توتہِ تہِ۔ میانہِ طرفہٕ ٲسِن سلام یِمن رضاکارن، یِمن واریاہ سختی آیہِ یتھ روٗدس منٛز۔ دۄیہِ پھِرِ پیوٚو یِمن یہِ ٹینٹ کھڑا کرُن، خۄشک کرٕنۍ یہِ زٔمیٖن۔ بیٚیہِ باقین رضاکارن، اللہ تبارک و تعالیٰ دِیٖنو، بہٕ کیٛاہ دِمہو، أسۍ کیٛاہ دِمہو، پروردگار عالمین دِیٖنو جزایہِ خیر۔ بیٚیہِ تۄہہِ تہِ مُبارک۔ تۄہہِ وٕچھوٕ نہٕ روٗد رب کینٛہہ، تُہۍ ہیٚکِو پننٮ۪ن پننٮ۪ن جاین تہِ یہِ شب کٔرِتھ۔ تۄہہِ اوسوٕ نہٕ یتھ بالس منٛز، یِمن بٹھٮ۪ن منٛز یِنٕچ کانٛہہ ضروٗرت۔ مگر مےٚ چھُ باسان اکھ ناو یس سۭتۍ یہِ منسوٗب چھِ، یس سۭتۍ سٲنۍ جذبہٕ وارفتگی سان منسوٗب چھِ، ییٚمِس مُتعلق وننہٕ آو غدیٖر کِس موقعس پٮ۪ٹھ۔ اسہِ چھِ آسان أچھو تہٕ کھورٮ۪و لُکھ وٕچھان، یِم ونن یہِ کتھ، مگر أسۍ چھِ پٮ۪ٹھے بانہٕ یِہے کتھ ونان۔ ییٚمِس مُتعلق غدیٖر کِس موقعس پٮ۪ٹھ وننہٕ آو، نبی رحمتو صلی اللہ علیہ وآلہ وسلم اعلان کوٚر، "من کنت مولاه فهذا علی مولاه"، یس بہٕ آگہٕ، یس بہٕ مولا، یس بہٕ مرشد، تس علی تہِ مرشد۔ یِمنٕے ہٕنٛدِس نامِ نامیَس سۭتۍ چھِ یہِ خانقاہ شریف تہِ منسوٗب۔ تہٕ اَمے مایہِ، اَمے محبت چھِ یِم عزیٖز آمٕتۍ۔ ییٚتھنس چھِ بلا لحاظ مکتبِ فکر واریاہ عزیٖز اسلام آباد پٮ۪ٹھٕے ہوت نہٕ کینٛہہ، دوٗرِ دوٗرِ پٮ۪ٹھ تہِ آمٕتۍ۔ یہِ کۭژاہ خۄش آیندٕ کتھ چھِ۔ اسہِ ترٛٲے پنٕنۍ پنٕنۍ ایگوز، اسہِ ترٛٲے پنٕنۍ پنٕنۍ انا، اسہِ ترٛوو پنُن پنُن کانٛہہ۔ أسۍ گٔے سٲری ییٚتھنس جمع برضایہِ حضرت اللہ جل شانہ۔ لہذا امیُک اجر تہِ چھُ پروردگارس نِشی طلب کرُن۔ أسۍ چھِ مٔزوٗر ییٚتھنس، مٔزوٗرۍ کرنہِ آمٕتۍ۔ ماہِ صیام چھِ اکہِ حسابٕچ مٔزوٗرۍ، مگر نیکی ہُنٛد یہِ تخم سٲزی ہٕنٛز مٔزوٗرۍ۔ حدیث پاکس منٛز چھُ آمُت، اذا کان لیلۃ القدر، ییٚلہِ شبِ قدر چھِ آسان، نزل جبریل، حضرت جبریل امین چھُ وسان، فی کبکبۃ من الملائکہ، ملائکن ہٕنٛدِس جلوسس منٛز۔ ویسلم علی کل عبد قائم او قاعد۔ پتہٕ چھُ سلام کران پرٛٮ۪تھ کٲنٛسہِ خۄدا صٲبنِس بندس، چاہے سُہ وۄدنی آسہِ یا پتھر بِہِتھ آسہِ۔ وَإِذَا كَانَ يَوْمُ عِيدِهِمْ، یعنی فِطْرِهِمْ۔ پتہٕ ییٚلہِ عیٖد ہُنٛد دۄہ چھُ یِوان، یعنی عید الفطر ہُنٛد دۄہ، باہى اللہ بِهِمْ مَلَائِکَةً، پروردگار چھُ یِمنٕے ملکن سۭتۍ، یِم از تۄہہِ وٕچھنہِ چھِو یِوان، یِم از سون دیٖدار، از چھِ ملک یِوان سون دیٖدار کرنہِ۔ کیازِ تِمو اوس خۄدایس تتہِ ووٚنمُت، اتجعل فیہا من یفسد فیہا ویسفک الدماء۔ پروردگارا، زمینس پٮ۪ٹھ سوزِہا سُہ یُس تتہِ خوٗن ریزی کرِ، یُس تتہِ قتل و غارت کرِ۔ خۄداین دوٚپُس، تہِ چھُ پوٚز۔ ملکو، بہٕ زانن چانہِ کھۄتہٕ زیادٕ یُس مےٚ آدم بنوو۔ تہِ چھُ پوٚز۔ قال انی اعلم ما لا تعلمون، مگر مےٚ چھِ تہِ تہِ پتہ یِمن متعلق یہِ نہٕ تۄہہِ پتہ چھو کینٛہہ۔ مےٚ چھِ تہِ تہِ پتہ یہِ نہٕ تۄہہِ پتہ چھو کینٛہہ۔ کیٛاہ چھم پتہ؟ باہى اللہ بِهِمْ مَلَائِکَةً۔ پروردگار چھُ از کران مباہات تہٕ فخر حضرات ملائکن۔ اے ملکو، تۄہہِ ونیاوٕ نا مےٚ، یہِ کیازِ سوزِہن یہِ انسان زمینس پٮ۪ٹھ؟ ؤلِو از گٔژھِو، از وٕچھِو بالن پٮ۪ٹھ، از وٕچھِو کوہ تیتالٮ۪ن پٮ۪ٹھ، از وٕچھِو آیا کوٹھن منٛز، از وٕچھِو مٲدانن منٛز، از وٕچھِو مشیٖدن منٛز، از وٕچھِو خانقاہن منٛز، از وٕچھِو زیارتن منٛز، از وٕچھِو جایہِ جایہِ یِم میٲنۍ بندٕ کِتھ کٔنۍ میانہِ محبتہٕ وُنیُندُر کران۔ أتھۍ حدیثس منٛز چھُ برونٛٹھ کُن آمُت، یہِ چھُکھ عیٖز دۄہ تہِ پتہٕ مباہات کران۔ اللہ تعالیٰ چھُکھ فرماوان، یا ملائکتی ما جزاء اجیر وفى عملہ۔ اے ملکو، یِم گٔے وۄنۍ سٲری جمع میانہِ آشہِ، میانہِ رایہِ، میانہِ محبت۔ ملکو، مےٚ ؤنۍتو، تس مزوٗرس کیٛاہ مزوٗریا دِمو وۄنۍ؟ تس مزوٗرس ییٚمۍ از پنٕنۍ مزوٗرۍ پوٗرٕ کٔر۔ حضرات ملائک چھِ دپان، پروردگارا، تٔمِس مزوٗرس شوٗبہِ مزوٗرۍ برابر دِنۍ۔ ملائک چھِ وۄتھان، ملکو منٛز چھُ اکھا وۄتھان، دپان چھُس، پروردگارا، مزوٗرن دِمو مزوٗرۍ برابر، کیٛاہ دِموکھ؟ پروردگار چھُس فرماوان، ملکو گواہ روٗزِو، قد غفرت لهم، مےٚ کٔر یِمن مغفرت۔ مےٚ کٔر یِمن، گٔیاے مغفرت کتھا۔ مےٚ آیہِ یِم تیٖتۍ پسند وٕنکیٚس، مےٚ گٔے یِم تیٖتۍ ٹاٹھۍ مےٚ خۄدایس۔ بدلت سیئاتہم حسنات، یِم یِمو وٲنٛسہِ گۄناہ چھِ کٔرمٕتۍ، تِمن گۄناہن تہِ لیکھکھ نیکی ییٚتہِ۔ مُبدل کرکھ گۄناہ نیکین منٛز۔ یِم ملک چھِ وۄتھان، دپان چھِس، پروردگار، تہِ چھُ پوٚز۔ ژےٚ کٔرٕتھ یہِ عام معٲفی، ژےٚ کٔرٕتھ یہِ، مگر اسہِ وُچھ یِمن وارٕ سٔنزیو، اسہِ وُچھ یِمن نیکوکارن منٛز، یِمن ذِکر کرن والٮ۪ن منٛز، اسہِ وُچھ یِمن منٛز اکھ گۄناہ گارا، اسہِ وُچھ یِمن منٛز اکھ تاوَن زدہ، اسہِ وُچھ یِمن منٛز اکھ روٚے سیاہ۔ خۄدا صٲبا، یِمن نیکن ہے بخشُتھ، مگر اسہِ وَن أمِس گۄناہ گارس سۭتۍ کیٛاہ کرکھ؟ أمِس بدکارس سۭتۍ کیٛاہ کرکھ؟ پروردگار چھُکھ فرماوان، ملکو، بزبانِ حال چھُس بہٕ ونان، ملکو، بہٕ ما چھُس دُنیہُک بادشاہ ژارے کران؟ ییٚمِس دپہٕ ژٕ چھُکھ میون، ییٚمِس دپہٕ ژٕ چھُکھ نہٕ میون۔ بہٕ ارحم الراحمین چھُس۔ یہِ بتہٕ تہِ مے پٲدٕ کوٚرمُت چھُ، أمۍ سُنٛد خۄداے تہِ بٕے چھُس، أمِس تہِ روزی بٕے چھُس دِوان۔ یہِ زن چھُ گنٛدٕ وجوٗد، یہِ زن چھُ آبدار۔ أمۍ زن کٔر دۄہس راتس گۄناہ، مگر یہِ تہِ آمُت وٕنکیٚس مے منٛگنہِ۔ مےٚ چھُ حیا گژھان، مےٚ چھُ حیا گژھان میٲنِس رحمتس۔ بہٕ چھُس دپان، اگر ییٚمِس بخشہِ، أمِس لرِ چھُوا یہِ تہِ بِہِتھ؟ حضرت سعدی دپان، شنیدم که در روز امید و بیم، بداران به نقاب ببخشد کریم۔ دپان، مےٚ چھُ بوٗزمُت، ییٚمہِ دۄہ روزِ محشر آسہِ۔ کُس روزِ محشر؟ یتھ علمدارن دوٚپ، مول پلزِن گوٚبرس تمہِ گٹہٕ کارے۔ صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ دپان، مےٚ چھُ بوٗزمُت، ییٚمہِ دۄہ روزِ محشر عرصات لگہِ، تتہِ تہِ بخشہِ پروردگارن، پروردگار بخشہِ تتہِ تہِ بدن نیکوکارن ہٕنٛدے پاسہٕ۔ آسہِ نا؟ تَلہٕ سا تُہۍ کٔرۍتو وَسہِ وٲنٛجہِ دُعا۔ آز چھَنہٕ واز پرنٕچ راتھ، آز چھِ اصل منٛگہٕ منٛگ کرنٕچ راتھ۔ طلبہ وٕچھتو سٲری، بہٕ وٕچھ پانس، بہٕ کیٛاہ وَنَے ژےٚ؟ طلبہ بولن والیا، وٕچھ پننِس پھکلت پانس کُن۔ وٕچھ پننِس ناپاک۔ وٕچھ پننِس ناپاک وجوٗدس کُن۔ وۄنۍ آسہِ نا ییٚتھنس کانٛہہ خۄدا صٲبُن ٹوٹھا؟ پروردگارا، تٔمۍ سُنٛدُے آمیٖن کرُن اوٚنُے وسیٖلہٕ۔ آز یتھ جماعتس منٛز یُس بنن زد آمُت، یُس دکہٕ لد آمُت، یُس کھوٚنٛدِ لد آمُت، رۄبا، آز کر سانٮ۪ن گۄناہن مغفرت۔ مٲلِکا، أسۍ آیہِ گۄناہن ہٕنٛدۍ لٲدۍ ہٮ۪تھ۔ أسۍ آیہِ گۄناہن ہٕنٛدۍ جامہٕ لٲگِتھ۔ ییٚلہِ أسۍ ییٚتھس تھوٚد وۄتھوے، اَسہِ کٔرۍزِ مغفرتٕکۍ جامہٕ لٲگِتھ۔ فرموو رسول کریمو، فرمووُکھ، پروردگارس چھِ زٕ قطرٕ ٹٲٹھۍ۔ کیٛاہ فرمووُکھ؟ خدا تعالیٰ ہس چھِ اکھ فرمووُکھ شہیٖد سُنٛد خوٗنُک قطرٕ۔ وُنہِ آسہِ شہیٖد سٕنٛدِ خوٗنُک قطرٕ زٔمیٖنس پٮ۪ٹھ پٮ۪نَے۔ کیٛاہ آسہِ؟ پروردگار کرِ تمہِ برونٛٹھٕے تمہِ خوٗنہٕ قطرٕ کِس مٲلِکس مغفرت۔ صحابو کوٚر عرض، یِم ٲسۍ نا تڑپان، نہ حض، دوٚیِم کُس حض قطرٕ یا رسول اللہ؟ فرمووُکھ، دوٚیِم قطرٕ گوٚو گۄناہ گار سُنٛد اوٚش قطرٕ۔ از خوفِ خدا یس چشمہٕ وَدِ، وُنہِ آسٮ۪س اوٚش نالس پٮ۪ٹھ پٮ۪نَے، تمہِ برونٛٹھٕے کرٮ۪س مغفرت حضرت اللہ۔ پروردگارا، کر یتھ جماعتس، کر سانٮ۪ن مالٮ۪ن ماجن مغفرت، کر سانٮ۪ن اولادن مغفرت۔ قرآن مجید کِس اتھ آیس ترجمہٕ کرنہٕ برونٛٹھ مےٚ چھُ دِل ونان بہٕ کرٕ دعا، بہٕ کرٕ بیٚیہِ دعا، بہٕ کرٕ دِلہٕ کہِ پرٕ دعا۔ تُہۍ کٔرۍزیو آمیٖن۔ پروردگارا، یُس ییٚتھس پریشان، تس کاس پریشٲنی۔ پروردگارا، یُس یتھ غمس منٛز مبتلا، سُہ کرتن تمہِ منٛز آزاد۔ ییٚتھس چھُ کورِ مٲلۍ تہِ۔ خدایا کرُکھ پردٕ پوشی۔ ییٚتھس چھِ بے روزگار تہِ۔ گٔژھِو سوٗزنو رزقِ حلال۔ ییٚتھس چھِ بیمار، تِم بیمار یِم پنُن دود وننس ڈاکٹرس تہِ منٛدچھان۔ اگر عٲب دار چھُکھ، گژھ پروردگار کٔرنَے پردٕ پوشی۔ رۄبا، یِہوٚے کرم اللہ روے اوٚنُے وسیٖلہٕ۔ پروردگارا، اسہِ کر حل مشکل۔ بہر صورت، مےٚ کٔر تۄہہِ برونٛٹھ کنہِ سورہ قدرٕچ تلاوت، یتھ رٲژ چھِ دپان شبِ قدر، لیلۃ القدر۔ شبِ قدر کیٛاہ گوٚو؟ قدر چھِ دپان، وارٕ بوٗزِو، قدر چھِ دپان دراصل عربی زبٲنہِ منٛز اندازس۔ کتھ؟ یعنی مےٚ ہسا چھُ اندازٕ یِوان ییٖتیٛاہ لُکھ چھِ ییٚتہِ۔ اتھ اندازس چھِ دپان عربی پٲٹھۍ قدر۔ کیٛاہ؟ اتھ چھِ دپان قدر۔ لیلۃ القدر کیٛازِ چھِ قدر دپان؟ یتھ منٛز چھُ پروردگار چانہِ طلبہِ ہٕنٛدِ اندازٕ مُطٲبق عطا کران۔ ییٚمِس ییٖژاہ طلب، تمے اندازٕ، تمے قدرٕ چھُ پروردگار عطا کران۔ مےٚ دوٚپ، قدر گوٚو اندازٕ۔ قرآنِ مجیدٕے چھُ أکِس جایہِ دپان، "وَإِن مِّن شَيْءٍ إِلَّا عِندَنَا خَزَائِنُهُ وَمَا نُنَزِّلُهُ إِلَّا بِقَدَرٍ مَّعْلُومٍ۔" مےٚ پروردگارس نِش چھِ پرٛٮ۪تھ کُنہِ چیٖزٕکۍ خزانہٕ موٗجوٗد، چھِس نا؟ مےٚ پروردگارس نِش چھِ، مگر بہٕ چھُس نہٕ نٲزِل کران۔ کیٛاہ؟ إِلَّا بِقَدَرٍ مَّعْلُومٍ۔ بہٕ چھُس تیُتُے نٲزِل کران، یوٗتاہ اندازٕ آسہِ۔ اندازٕ کیٛاہ گوٚو؟ وٕچھِو، یِہوٚے روٗد۔ اگر نہٕ پیٚیی، سُہ تہِ چھُ نۄقصان۔ اگر کم پیٚیہِ، سُہ تہِ چھُ۔ اگر زیادٕ پیٚیہِ، سُہ تہِ چھُ نۄقصان۔ یہِ گژھِ پیوٚن اندازس مُطٲبق۔ یہِ گژھِ پیوٚن مقدار، مقدار قدر درٛاو اَمے منٛز۔ یہِ کیٛازِ چھُ قدر؟ یہِ کیٛازِ چھُ مقدار؟ یہِ کیٛازِ چھُ اندازٕ؟ ییٚمِس یوٗت بوٚڑ ہلم آسہِ، یُس بیٚچھِ وٕنۍ یوٗت بوٚڑ جولہٕ ہٮ۪تھ آمُت آسہِ، تٔمِس چھِ خٲراتھ مۄٹھ تِژھٕے یِوان دِنہٕ۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ طلب۔ کیٛاہ؟ ترٛیش۔ ییٚمِس ییٖژ زیادٕ لٔجمٕژ آسہِ، سُہ چھُنہ تیٖژ چٮ۪وان۔ ییٚمِس کمٕے لٔجمٕژ آسہِ، تٔمِس زن دِمو بالٹیٖن تہِ، سُہ چیٚیہِ توتہِ تِژٕے ہن، ییٖژاہ لٔجمٕژ آسٮ۪س۔ عٲرِف دپان، دامانِ نگاہ تنگ و گلِ حسنِ تو بسیار، گلچین از تنگی دامان گلہ دارد۔ یہِ چھُ غٲلبن سعدی سُنٛد شعر۔ دپان، مےٚ چھُ نظرن ہُنٛد دامن تنگ، چون حسن چھُ بسیار، برجستہٕ چھے پھُلے لٔجمٕژ حسنس۔ اتھ باغس منٛز چھِ تیٖتۍ پوش، واے، مےٚ چھنہٕ شکایت کُنِچ، مےٚ چھِ شکایت، مےٚ چھُ پننُے ہلم ژھوٚٹ۔ لہذا منگنہٕ برونٛٹھ گژھِ ہلم بوٚڑ بنُن۔ گویا یتھ رٲژ منٛز یی تٔمِس تہِ عطا کرنہٕ، ییٚمِس ییٚمِچ ترٛیش آسہِ۔ ییٚمِس ییٚمِچ۔ بیٚیہِ کیٛازِ چھِس قدر دپان؟ حضرت ابو بکر الوراق اوس صوفی۔ سُہ دپان، "لأنه نزل فيها کتاب ذو القدر۔" یتھ شبس منٛز گٔے قدرِ واجِنۍ کتاب نٲزِل۔ علی رسول ذی قدر، قدرِ وٲلِس نبیَس پٮ۪ٹھ، قدرِ وٲلِس فرشتہٕ سٕنٛدۍ دٔسۍ، لأمة ذات القدر، قدرِ واجنہِ اُمت خٲطرٕ۔ تہٕ ییٚمِس قدر آسہِ، کیٛاہ؟ وۄنۍ ژھوٚٹ چھُس ونان، جلدی مۄکلاو بہٕ۔ ہر شب شب قدر است اگر قدر بدانی، با خۄدا چھُے پرٛٮ۪تھ کانٛہہ شب شبِ قدرٕے۔ اگر قدر آسہِ، کیٛاہ؟ اگر قدر آسہِ، تیٚلہِ چھُ راتس بیدار روزنس چھِ دپان حدیثس منٛز احیاء اللیل۔ کیٛاہ؟ یِم دوستانہِ خۄدا چھِنہ آسان زن شاہ صٲب، یِم ٲسۍ نہٕ صرف شبِ قدرِ پٮ۪ٹھے یوت شب کران کینٛہہ، یِم ٲسۍ پرٛٮ۪تھ دۄہ بیدار روزان، شب زندٕ دار، کم از کم پٔتمِس پٔہرس ٲسۍ پرٛاران۔ یہِ تھٲیزیو یاد میٲنۍ اکھ کتھ، یہِ أمۍ عٲرفن چھُنا ووٚنمُت، تُہنٛزِ بلایہِ دیٖنم پروردگار اگر نہٕ یہِ حق چھُ۔ یِمن شب خیزن تہٕ بیٚیہِ جان بازن، پاسہِ ٲخر گژھان صدایے نبی۔ گویا شب زندٕ کرُن، کیٛاہ؟ احیاء چھِ دپان زندٕ کرنس۔ احیاء اللیل گٔے پنٕنۍ رات زندٕ کرٕنۍ۔ رات کِتھ کٔنۍ گٔے زندٕ؟ دراصل یُس رٲژ پٔہرس منٛز ذکرِ خۄدا سۭتۍ پنُن دل زندٕ کرِ، دل چھُے گٲڑ تۄہہِ ذکرِ ہُنٛد پونۍ دِس، یُس امہِ ذکرِ سۭتۍ راتھ کیُتھ دل زندٕ تھایہِ۔ کر راتھ کیُتھ؟ وٕچھ، ییٚلہِ ژٕ تنہا آسکھ راتھ کیُتھ، أشِس تہٕ کھنہِ آسی کُنُے گوٚمُت، پتہٕ راتھ کیُتھ آلو دیٖہس، دٔپٮ۪س، میانہِ آگا، بہٕ چھُس یہِ پانس دپان، چاروٲیِس ہتھ اعتبار، گُپنس ہتھ اعتبار، میانہِ آگا، مےٚ چھُنہٕ اکھ تہِ۔ وۄنۍ ہنگہٕ منگہٕ مہربان گژھم، صفتا چھُم نہٕ کانٛہہ۔ یِم راز و نیاز چھِ راتھ کیُتھُے یِوان کرنہٕ۔ کر؟ اوے چھِنہٕ شب ضروٗری اجتماعن منٛز تہِ کینٛہہ۔ اگر تنہا تہِ کانٛہہ شب کرِ، سُہ تہِ چھُ ٹھیٖک۔ وۄنۍ چھُ چوٗنٛکہِ 27مِس پٮ۪ٹھ عام عادت، نتہٕ چھُنہٕ 27مٕے یوت شبِ قدرُک تعین کینٛہہ۔ یہِ ہیٚکہِ 21مہِ تہِ ٲسِتھ، یہِ ہیٚکہِ 23مہِ تہِ ٲسِتھ، یہِ ہیٚکہِ 25مہِ تہِ ٲسِتھ، از 27مہِ تہِ ٲسِتھ، یہِ ہیٚکہِ 29مہِ رٲژ تہِ ٲسِتھ۔ اکھ کریڈٹ چھُس بہٕ یژھان اہلِ حدیث برادری دیُن۔ باقی مانہِ نا نہ مانہِ نا، یہِ پوٚز آسہِ تہِ گژھِ وَنُن۔ تِمن چھُ کم از کم یہِ عادت، تِم چھِ پننٮ۪ن مٔشیٖدن منٛز طاق شب کران۔ بیٚیہِ چھِ اہلِ تشیع برادری تہِ، تِم تہِ چھِ طاق شب کران۔ اکثریتن چھُ، یِمن چھُ باسان صرف 27۔ مگر پتہٕ چھِ ونان، ہے، 27 ہوت کتہِ چھُ؟ تیٚلہِ کٔرۍزِہو باقٕے شب تہِ۔ مگر اتھ تہِ چھَنا وۄنۍ حکمت۔ کم از کم 27ہِم چھُ عوامس وۄنۍ توتہِ۔ وۄنۍ ییٚلہِ دپہوکھ امہِ دۄہ تہِ شۄنٛگِو، 27ہِم تہِ گژھِ اتھ۔ تیٚلہِ کیٛاہ چھِ حکمت؟ دعوتِ دیٖن چھِ 27ہِم تہِ تھٲیِو قٲیِم۔ 27مِس پٮ۪ٹھ ؤنِوکھ 21مہِ تہِ ٲسۍزیو کران۔ کیٛاہ عجب، کیٛاہ عجب، بیٚیہِ ؤری آسو أسۍ 21مہِ تہِ ییٚتہِ تھَنَس، 23مہِ تہِ ییٚتہِ تھَنَس۔ پروردگارس منٛگو، امہِ ورٲے تہِ سانیو عزیزو کٔرۍ یِمن طاق شبن منٛز خانقاہس منٛز لۄکٹی مۄکٹی پننہِ جایہِ۔ تہٕ بہٕ چھُس پانہٕ امیُک قٲیِل کہِ شب گژھن انفرٲدی کرٕنۍ۔ مگر کُنہِ ساتن چھُ کانٛہہ وقتا سُہ تہِ آسان، ییٚمہِ ساتن اجتماع تہِ مقبوٗل چھُ۔ کیٛاہ؟ کیٛازِ حدیث پاک چھُ، فرمو جناب رسول کریمو صلی اللہ علیہ وآلہ وسلمو فرمووُکھ، پروردگار چھُ ونان، وارٕ بوٗزِو، تنگ ما گٔیوٕ؟ پروردگار چھُ دپان، یُس میون بندٕ، فإن ذكرني في نفسه ذكرته في نفسي، اگر مےٚ میون بندٕ ژوٗرِ ژوٗرِ کھٔٹۍ کھٔٹۍ چھُ یاد کران، بہٕ پروردگار تہِ چھُسن پننِسٕے پانس منٛز یاد کران۔ ہو، یہِ کِس عشق چھُ؟ بہٕ چھُس ژوٗرِ ژوٗرِ ودان تٕہنٛدِس یادس منٛز۔ پروردگار دپان، بہٕ تہِ چھُسس ژوٗرِ ژوٗرِ یاد کران۔ ومن ذكرني في ملأ، وۄنۍ اگرے مےٚ کانٛہہ اجتماعس منٛز یاد کرِ، ملأ گٔے مجلس، وۄنۍ اگرے مےٚ کانٛہہ، ذكرته في ملأ خير منه، بہٕ خۄدا صٲب چھُسن امہِ کھۄتہٕ بہتر مجلس منٛز یاد کران۔ ییٚتہِ حضرات انبیاء آسن، ییٚتہِ حضرات اولیاء آسن، ییٚتہِ حضرات ملائک آسن۔ پتہٕ کیٛاہ دپان؟ کُن زوٚن یا یکجا۔ وَإِن تَقَرَّبَ إِلَيَّ بِشِبْرٍ تَقَرَّبْتُ إِلَيْهِ ذِرَاعًا۔ پتہٕ اگر اتھ یادس منٛز میون بندٕ اکھ پاو مےٚ کُن پکہِ، یہِ چھُ بخاری شریفس منٛز تہِ حدیث، اگر میون بندٕ پاو کیٛاہ گٔے؟ اکھ اتھٕ مےٚ کُن پرِ، پروردگار دپان، بہٕ چھُس خدا ٲسِتھ اکھ نٔر پکان۔ کیٛاہ لگیا پروردگار؟ سُہ چھُ یِمو پاوو تہٕ نَریو نِش پاک تہٕ منزہ، مگر وۄستاد چھُ کٲمِل سُہ یُس شُرِس تٔمۍ سٕنٛزے مثالہِ منٛز فِکرِ تارِ۔ کیٛاہ؟ پتہٕ دپان، وَإِن تَقَرَّبَ إِلَيَّ ذِرَاعًا، وۄنۍ اگر میون بندٕ مےٚ اکھ نٔر پکہِ مےٚ کُن، تَقَرَّبْتُ إِلَيْهِ بَاعًا، بہٕ چھُسس خدا ٲسِتھ زٕ نرِ یورٕ یِوان۔ وَإِنْ أَتَانِي يَمْشِي أَتَيْتُهُ هَرْوَلَةً۔ وۄنۍ تھٲیزیو خیال، خیال، خیال۔ پروردگار دپان، اگر میون بندٕ مےٚ کُن یِوان پکان پکان۔ کیٛاہ؟ تُہۍ کھٔتِو نا پکان پکان أڑۍ؟ گرِ درٛایوٕ نا کم از کم پکان پکان؟ اگر میون بندٕ مےٚ کُن یِوان، پروردگار دپان، بہٕ چھُس رۄب ٲسِتھ اورٕ یِوان دَو تُلان تُلان۔ وۄنۍ کٔمِس باسہِ یہِ؟ یہِ چھُنہٕ باسان تِمن یِمن دُنیا دٲری ہُنٛد کٲنٛٹھ چھُ۔ یہِ چھُ باسان زیادٕ پہم دٔدمٕتٮ۪ن تہٕ ژھیٚنمٕتٮ۪ن، یِم تتھ ژھاران تہٕ گاران چھِ آسان، یِمن تریشی سَے چھِ آسان، یِم تمہِ ساتن تہِ ییٚلہِ شاہی ولایتس علی مرتضیٰ ہس 19مہِ شب ضربت پیٚیہِ سرِ مبارکس، تٔمۍ دِژ نہٕ کرٛٮ۪کھ ہتے موجے۔ أسۍ ہے آسو دپو موٗدُسو۔ تٔمۍ کیٛاہ دِژ کرٛٮ۪کھ؟ یِم چھِنہ آسان تی گاران۔ دوٚپُن، "فزت برب الکعبہ"، کعبہٕ کِس خدا صٲبٕنۍ دٔری بہٕ گوٚوُس کامیاب۔ ژٕ آوکھا مےٚ کُن؟ بہٕ گوٚوُس کامیاب۔ بہٕ گوٚوُس کامیاب۔ لہذا یہِ شب پننہِ پننہِ اندازٕ مُطٲبِق چھُ میلان۔ سوال چھُ اکھ کتھ، یتھ شبس منٛز کیٛاہ چھُ تیُتھ گوٚمُت ییٚمہِ موٗجوٗب یتھ شبس قدر چھِ؟ کیٛاہ؟ یتھ شبس؟ گۄڈٕ دٔپتو، یہِ کیٛازِ چھُ پوٗشیٖدٕ تھاونہٕ آمُت؟ کیٛاہ؟ وٕچھِو، پوٗشیٖدٕ یُس چیٖز چھُنہ یِوان تھاونہٕ، تٔتھۍ چھِ قدر آسان۔ شِشتٕرس ما چھِ قدر تیٖژاہ، ییٖژاہ سۄنس چھِ؟ کیٛازِ؟ سُہ چھُ المارٮ۪ن منٛز پوٗشیٖدٕ، ہُہ چھُ وتن پٮ۪ٹھ تہِ آسان۔ ییٚلہِ ژےٚ پوٗشیٖدٕ آوُے تھاونہٕ، ژٕ کَرکھ داڑ، مُمکِن چھُ ماہِ صیامس روزکھ پوٗرٕ بیدار۔ قۭمتی چیٖز چھُ یِوان کھٔٹِتھ تھاونہٕ، اَمہِ سۭتۍ چھُ عاشق یِوان تمبلاونہٕ۔ کیٛاہ؟ تمبلاونہٕ، یہِ چھُ مارکن یِوان کھالنہٕ۔ مگر تملہِ تہِ سُے، ییٚمِس طلب آسہِ۔ ییٚمِس نہٕ طلبٕے آسہِ، تٔمِس بِچٲرِس ہِشی کتھا، پوٗشیٖدٕ ٲسنس یا ننِوان ٲسنس۔ ہا؟ یتھ علمدارن فرمو، دوٚپُن، کیٛاہ منٛگہِ شبِ قدرِ تہٕ امہِ شبہٕ کِس نورانس، یس نادانس نِندٕر پیٚیہِ۔ وۄنۍ چھنہٕ نِندٕر تہِ اکے قٕسمہٕ آسان کینٛہہ۔ أڑۍ آسان بِہِتھ تہِ، مگر تِم آسان گُرس دیار گٔنٛزراوان۔ کیٛاہ روٗزِو بیدار دِل تھٲیِو۔ تُہۍ کٔرِو پانے یہِ، بہٕ ونہو نہٕ۔ تُہۍ کٔرِو تھوٚد وۄتھنہٕ برونٛٹھٕے پانے یہِ، وٕچھِو پانے۔ یُس یُس بیدار آسہِ، تٔمِس ہاوِ پنٕنۍ بیدٲری پانے پنٕنۍ شکل۔ بوزان چھُوا؟ بیدار روٗزِو۔ یہِ چھُ پوٗشیٖدٕ اَوَے آمُت تھاونہٕ۔ وۄنۍ چھُ سوال، کیٛاہ چھُ تیُتھ گوٚمُت یَتھ شبس منٛز، ییٚمہِ موٗجوٗب اَتھ ییٖژ؟ قرآن دَپان، "اِنَّا أَنزَلْنَاهُ"، اَسہِ کوٚر یہِ نٲزِل۔ کیٛاہ؟ قرآنہِ؟ کَتھ منٛز؟ قرآنِ مجیٖد کیٛاہ گوٚو نٲزِل لیلۃ القدر منٛز؟ سوال چھُنا؟ اکھ روایت چھِ حضرت ام المومنین عائشہ صدیقہ فرماوان، نبی پاک صلی اللہ علیہ وآلہ وسلمن ییٚلہِ وحی ہُنٛد وقت نزدیٖک، یِمن گنے ماے دِلس منٛز۔ کیٛاہ؟ ییٚمِس خۄدا صٲبٕنۍ ماے چھِنا گژھان، سُہ چھُ یِمن شیلن تہٕ کنٮ۪ن پٔتۍ کِنۍ پتہٕ کھٔٹِتھ بیٚہوان۔ ییٚمِس ماے چھِنا خۄدا صٲبٕنۍ گژھان، سُہ چھُ بر دِتھ ودان، سُہ چھُنہٕ بحث کران۔ کیٛاہ؟ سُہ چھُنہٕ فیس بُکن پٮ۪ٹھ زیادٕ بحث تہِ کران کینٛہہ۔ سُہ کیٛاہ چھُ کران؟ سُہ چھُ اند کُن روٗزِتھ ودان۔ سُہ چھُ دپان، میانہِ پروردگارا، مےٚ چھُ راوان تیوٚل، اتھ تیٚلِس کرتم مرہم۔ سُہ چھُنہٕ ڈسکشن کران زیادٕ۔ تِم چھِ بدل آسان۔ یِم طالبِ مولا چھِ آسان۔ اے طالبِ مولا لوٚبُتھے تہٕ لوٚبُتھ کیٛاہ؟ وے عاشقِ شیدا وُچھُتھے تہٕ وُچھُتھ کیٛاہ؟ تِم چھِ بدل آسان۔ تِم چھِ، ییٚلہِ کل گنے نبیَس، ماے گٔیَس از حد زیادٕ۔ حضرت عائشہ فرمان، ثم حبب الیہ الخلاء، نبی پاکس گٔے خلوت محبوب۔ یِم ہیٚتِن بالن کُن کھسٕنۍ۔ یِم چھِ غارِ حراہس منٛز۔ وجاء الملک فیہ، یِمن آو ملٲیِک، بہٕ وَنہٕ وۄنۍ کٲشِر پٲٹھۍ، عربی گژھِ طول۔ اتی آوُکھ ملٲیِک، دوٚپنکھ، اقرأ، أزچہِ روز چھُ یہِ گوٚمُت۔ اقرأ، پٔرِو۔ امیُک مطلب کیٛاہ گوٚو؟ پٔرِو۔ ہُمو فرموس، ما انا بقارئ، نسا بہٕ نَے چھُسے پرن وول۔ واریاہ چھِ اتھ ترجم کران، حضوٗرو فرمو، مےٚ چھُنہٕ پرنُے تگان۔ نعوذ باللہ۔ ما انا بقارئ، ہے، مےٚ حُکُم کرن والیا، ژٕ پر، ژٕ کیٛاہ دپان مےٚ پر؟ چانہِ وننہٕ کیٛازِ پرٕ بہٕ؟ آپ کا تعارف؟ آپ کون؟ آپ مجھے کس حیثیت سے کہتے ہیں پڑھ؟ دوٚپنس، اقرأ باسم ربک الذی خلق۔ تاجدارا، تٔمۍ سٕنٛدِ ناوٕ پر ییٚمۍ خلق کوٚرُکھ۔ لوگ رسول خداین پرُن صلی اللہ علیہ وآلہ وسلم۔ چھِ یہِ اکھ روایت چھُ أزکہِ شب، حضرت عائشہ سٕنٛز روایت۔ بیٛاکھ روایت چھُ امام مسلم انان، أتھۍ بخٲریَس منٛز تہِ چھُ دوٚیِم حدیث پتہٕ۔ ابو سلمہ بن عبدالرحمن چھُ کران روایت، دپان، مےٚ پرُژھ حضرت جابر بن عبداللہ انصاری صحابیس، دوٚپمس، کیٛاہ گوٚو قرآن منٛز گۄڈٕنیتھ نٲزِل؟ حضرت جابرن دوٚپُن، کٔمۍ؟ حضرت علی سُنٛد موت اوس یہِ حضرت جابر۔ دوٚپمس، یا ایھا المدثر، گۄڈٕ گوٚو نٲزِل سورہ مدثر چہِ آیت۔ حضرت عائشہ کیٛاہ دپان؟ حضرت جابر کیٛاہ دپان؟ کیٛاہ گوٚو نٲزِل؟ قلت او اقرأ باسم ربک۔ راوی دپان، مےٚ دوٚپُس، کِنہٕ گۄڈٕ گوٚو اقرأ باسم نٲزِل؟ قال احدثکم ما حدثنا به رسول اللہ۔ حضرت جابرن دوٚپُم اورٕ واپس، بہٕ چھُسے تی ونان، یہِ مےٚ نبی پاکو فرموو۔ کیٛاہ؟ وۄٹھ کٔرۍزیو نہٕ کینٛہہ، گۄڈٕ بوٗزیو۔ یہِ مےٚ صلی اللہ علیہ وآلہ وسلم۔ تِمو فرمو، انی جاورت بحراء، بہٕ اوسُس غارِ حراہس منٛز۔ کتہِ؟ فلما قضیت جواری، ییٚلہِ مےٚ غارِ حراہس منٛز پنُن دورانیہ مکمل کوٚر، نزلت فاستبنت ببطن الوادی، بہٕ چھُس غارِ حرا پٮ۪ٹھ بۄن وسان، بہٕ چھُس اکہِ مٲدانہٕ مٔنٛزۍ پکان۔ فنودیت، مےٚ آو ناد دِنہٕ۔ کُس دپان؟ یتھ شبس منٛز چھِ روحٲنیت۔ مےٚ آو ناد دِنہٕ۔ فنظرت امامی و خلفی، مےٚ دِژ بُتھِ تہِ نظر۔ یہِ کُس فرماوان؟ تُہۍ کیٛاہ چھِو نتہٕ بوزان؟ درویشن ہٕنٛدۍ انٹرویو، باقٕے رٕتۍ تہِ، جعلی تہِ، ہا؟ روحٲنیتٕکۍ یِم حساب چھِ آسان۔ نبوت چھُ، نبوت گٔے تِمنٕے پٮ۪ٹھ، امیُک دروازٕ گوٚو بنٛد تٔتھٕے۔ مگر دوستانہِ خداین چھِ یِمنٕے خطوطن پٮ۪ٹھ چھُ دوستانہِ خداین کیٛاہ؟ الہامٕکۍ پرتو عطا گژھان۔ کیٛاہ چھِ گژھان؟ یِم چھِ یِتھَے کٲٹھۍ، ییٚلہِ یورٕ چھُنا بنٛدٕ ژھانڈان، پتہٕ چھُس اورٕ تہِ ناد گژھان۔ کیٛاہ؟ مےٚ دیُت پتہٕ برونٛٹھ نظر، عن یمینی وعن شمالی، دٔچھِنۍ کھووٕرۍ نظر، فلم ار احد، مےٚ آو نہٕ کٕہٕنۍ لبنہٕ۔ ثم نودیت، بیٚیہِ کوٚڑ ہٮ۪م آلو۔ فرفعت رأسی، حضوٗرو فرموو، مےٚ تُل پنُن سرِ مُبارک تھوٚد، فَإِذَا هُوَ عَلَى الْعَرْشِ، سُہ اوس عرشس پٮ۪ٹھ بِہِتھ۔ فِي الْهَوَاء، ہواہس منٛز، یعنی جبریل۔ کُس؟ فَأَخَذَتْنِي رَجْفَةٌ۔ حضور فرماوان، مےٚ گٔے مٔدٕر بے قرٲری۔ ییٚلہِ عاشق چھِ، تِمن کیٛاہ چھِ گژھان؟ میٖٹھ بے قرٲری۔ بہٕ آوُس واپس، مےٚ دوٚپ حضرت خدیجس، ام المومنینس، کیٛاہ؟ مےٚ وُڑٲو ژادر، مےٚ ووٚڑ پٮ۪ٹھٕ۔ فَأَنزَلَ اللَّهُ، أتی گٔے آیت نٲزِل، يَا أَيُّهَا الْمُدَّثِرُ، اے ژادر وُڑن والہِ پیغمبر۔ وٕچھِو کیٛاہ، یۄس حالت خۄدا، سۄے حالت قرآنس منٛز اَنان۔ اے قُمْ فَأَنذِرْ، وۄتھ تھوٚد۔ حضرت جابر دپان، گۄڈٕ گٔے یِہے نٲزِل۔ کیٛاہ؟ ترٛیٚیِم قول چھُ، گۄڈٕ کیٛاہ گوٚو نٲزِل؟ إِنَّا أَنزَلْنَاهُ فِي، گۄڈٕ کیٛاہ گوٚو نٲزِل؟ امام واحدی چھُ اسباب النزولس منٛز دپان، روایت کران امیر المومنین، مولائے کائنات حضرت علی مرتضیٰ کرم اللہ تعالیٰ، فرماوان، حضورو فرموو، ساروی کھۄتہٕ گۄڈٕ گوٚو مےٚ نٲزِل، مےٚ آو ملٲیِک۔ کیٛاہ؟ تٔمۍ دوٚپُم، قل الحمد لله حتى فرغ من فاتحة الكتاب۔ تٔمۍ دوٚپ، پر الحمد لله ولا الضالينس تام برابر، یی گوٚو مےٚ پٮ۪ٹھ گۄڈٕنیتھ نٲزِل۔ وۄنۍ چھُ سوال، وۄنۍ گوٚوا گۄڈٕ ہُہ نٲزِل، گۄڈٕ گوٚو یہِ نٲزِل کِنہٕ گۄڈٕ گوٚو؟ کٔژ قول چھِ؟ ترٛےٚ قول چھِ۔ یِم چھا مُختٔلِف قول؟ کیٛاہ؟ کِنہٕ یہِ چھُ ژےٚ کُنُے قول؟ کِنہٕ تطبیٖق چھَس دِنۍ، یہِ چھُ کُنُے قول؟ بوٗزِو ہو، عاشق چھُ گۄڈٕنیتھ مایہِ ووٚلمُت۔ کٔمۍ؟ یہِ گوٚو غارِ حِراہَس منٛز۔ دوٚپنَس، بٕے ہوت چھُس یورٕ ژھانڈان۔ کیٛاہ؟ بٕے ہوت؟ چھُنہ عاشق دپان، وُمرِ مےٚ کوٚر چانہِ چانے، لٹہِ اکہِ وَن تہٕ ہتو میانے۔ اورٕ تہِ دِمہٕ آلوا، تاکہِ مےٚ گژھِ ہا انکشاف۔ کیٛاہ؟ اورٕ تہِ چھُ کینٛژھا۔ حضور چھِ أتھۍ پرٛاران۔ کتھ؟ جبریل امین آوُس، فرمونس، اقرا۔ نہ حض، کتھ چھُکھ پرٛاران؟ پر۔ کٔمۍ تامتھ مولوی صٲبن تُلیاو سوال، حضورن دوٚپُکھ، اقرا باسم ربک الذی خلق، پر۔ تٔمِس کیٛاہ اوس تتہِ پرُن؟ پتہٕ کیٛاہ اوسُس تتہِ پرُن؟ کیٛاہ اوسُس پرُن؟ دوٚپُس، پر۔ لوح محفوظ چھُے برونٛٹھ کنہِ۔ یہِ چھَنہٕ یورٕچ کِتاب، یہِ چھَنہٕ۔ نہ، ژٕ پرکھا قلمہٕ تہٕ کاغذ؟ یتیمے کہ ناکردہ مکتب درست، کتب خانۂ چند ملت بشست۔ یُس یتیٖم نہٕ زانٛہہ ژاٹہٕ ہاو گوٚو۔ ییٚلہِ پرناونس پٮ۪ٹھ آو، دنیا کی بڑی بڑی یونیورسٹیوں کو دھو ڈالا اس نے۔ ژٕ پرکھ نہٕ امہِ آیہِ۔ یہِ چھَنہٕ چٲنۍ شان ژےٚ پرنایی مولوی صٲب، یہِ تہِ چھَنہٕ چٲنۍ شان ژےٚ پرنایی جبریل امین۔ بہٕ کیٛاہ چھُسے ونان؟ بہٕ چھُسے دپان، پر، برونٛٹھ کنہِ چھُے لوح محفوظ، پر یہِ تٔمۍ سٕنٛدِ ناوٕ ییٚمۍ پٲدٕ کوٚرُکھ۔ اقرأ باسم ربک الذی خلق، خلق الانسان من علق۔ ییٚمۍ انسان بنوو خوٗنہٕ پٮ۪ٹھ، یُس بوٗدس نابوٗد کران۔ تِہنٛدے ناو پر، اقرأ وربک الاکرم۔ ژٕ چھُکھ حض دپان بہٕ پرٕ نہٕ؟ ژٕ پر۔ اقرأ ژٕ، وربک الاکرم، ژےٚ کرم پانے خۄدا کری۔ اتھ دوٚپمُت أکۍ عاشقن، وہ امی کیوں کر منت کش استاد ہو، کیا کفایت اس کو اقرأ وربک الاکرم نہیں؟ ہاں؟ علم الانسان ما لم یعلم۔ ییٚمۍ انسانس، أمِس انسانس، کٔمِس؟ حضرت خیر البشرس، ییٚمۍ خۄداین سُہ تہِ ہیٚچھنوو یہِ نہٕ أمِس خبر ٲس۔ دوٚپنس، پر لوح محفوظ۔ کیٛاہ؟ سوال چھُ، نبی صٲبس ٲس نا امہِ برونٛٹھ اتھ کُن نظرٕے؟ اسے چھُ بوٗزمُت، کنت نبیا وکان آدم بین الماء والطین۔ بہٕ اوسُس تیٚلہِ تہِ نبی ییٚلہِ آدم ربہِ تہٕ آبس منٛز اوس۔ تیٚلہِ کیٛاہ؟ وٕچھِو، یہِ چھُ سمندر ٹھٔہرِتھ۔ کیٛاہ؟ ٹھٔہرِتھ۔ کُس تام چھُ اتھ کنہِ پھوٚل لایان؟ اتھ کیٛاہ چھُ وۄتھان؟ لہر۔ کیٛاہ؟ نبی سُنٛد سمندر چھُ معرفتُک خاموش۔ غارِ حرا کِس انہِ گٔٹِس منٛز۔ جبریٖل امیٖنن دیُتُس ترُک۔ جبریٖل امیٖنن دِژ زیٖر۔ اتھ سمندرس ووٚتھ طوفان۔ اتھ ووٚتھ شورِ محشر۔ اتھ وژھٕ لہرٕ، یِمو لہرٕ تمام دُنیا پننِس لپیٹس منٛز اوٚن۔ یا رسول اللہ، سورُے اوٚنُن پننِس لپیٹس منٛز۔ گویا أزیُک شب کیٛاہ چھُ؟ أزیُک شب چھُ، از چھُ لوح محفوظُک دفتر پیش آمُت کرنہٕ رسول خدایس۔ چھُ اکھ روایت یہِ، ٹھیٖک؟ گویا اتھ منٛز گوٚو انکشاف۔ کیٛاہ گوٚو؟ ژٕ حض میون، بہٕ حض چون۔ پر، یہِ دفتر چونُے تہٕ پرناوُکھ۔ گوٚو، از گوٚو نبیَس انکشاف۔ ژےٚ ٲسٕے پتہ بہٕ چھُس چون۔ از دوٚپ مےٚ یہِ تہِ، بہٕ تہِ چون۔ سورُے لوح محفوظ یہِ خۄش گژھی تہِ پر۔ ما لم یعلم، یہِ نہٕ پَے چھے تہِ تہِ پر۔ ہا؟ کہِ عطا کُس کران؟ پتہٕ دپان نبی پاک صلی اللہ علیہ وآلہ وسلم، بہٕ چھُس غارِ حرا پٮ۪ٹھ وسان واپس۔ کیٛاہ؟ یہِ تہِ چھُ أزچے رٲژ۔ کیٛاہ؟ غارِ حرا پٮ۪ٹھ وسان۔ ہوٚتہِ تس دوٚپمس، ہے، رٲبطہٕ گوٚو، بہٕ چون، ژٕ میون۔ مگر یُتُے ما چلہِ ژٕ میون، بہٕ چون؟ تیٚلہِ چھے ذمہٕ دٲری۔ یارانٕچ چھے رٹٕنۍ ذمہٕ دٲری۔ کیٛاہ ذمہٕ دٲری؟ دوٚپنس، یا ایھا المدثر، ییٚلہِ گرٕ گوٚو، اے ژادر وُڑن والہِ، قم، تھوٚد وۄتھ۔ قیام کر، فکری قیام۔ قیام کر، آئیڈیالوجیکل قیام۔ قیام کر، سیاسی قیام، اقتصادی قیام، روحانی قیام۔ قیام کر۔ فانذر، دِژ ینوٕنۍ دُنیاہس۔ ربک فکبر، ون بجر خدا صٲبُن۔ ثیابک فطہر، جامہٕ کر پاک، فکری جامہٕ، جامہٕ کر پاک، شعوری جامہٕ، جامہٕ کر پاک، لاشعوری جامہٕ، جامہٕ کر پاک، انفرادی جامہٕ، جامہٕ کر پاک، اجتماعی جامہٕ۔ سٲری جامہٕ کر پاک۔ کیٛاہ کرو؟ پاک۔ یہِ گٔے ذمہٕ دٲری۔ کیٛاہ گٔے؟ دوٚپنس، ذمہٕ دٲری ہے دِژ تھم تہٕ ونکھ کیٛاہ؟ کیٛاہ؟ ذمہٕ دٲری ہے دِژ تھم، ونکھ کیٛاہ؟ اچھا، مےٚ چھُ چون بجر ونُن، کمہِ آیہِ ونکھ؟ کیٛاہ؟ حضرت علی فرماوان اَمے ساتہٕ، یہِ کۭتیاہ کلاس چھُ راتس منٛز طے کران؟ ہے، أتھی چھُس دپان بہٕ چون، ژٕ پر، اقرا پر، یہِ پرُن چھُے تہِ پر۔ پتہٕ چھُس أتھی دپان قم فانذر، وۄتھ تہٕ کر قیام۔ ژٕ چھُکھ میون نبی، کر قیام۔ بہٕ چھُس دپان قیامے کر تہٕ ونکھ کیٛاہ؟ کیٛاہ؟ حضرت علی دپان أتی گوٚوُس نٲزِل۔ دپُکھ حض سٲرسٕے کائناتس، دپُکھ سٲری تعریف شوٗبن رب العالمین۔ سُے چھُ رحمان، سُے چھُ روزِ جزہُک۔ تٔمِس دٔپۍزیو، أسۍ چھی ژیٚے ہوت عبادت کران، بیٚیہِ چھی ژیٚے مدد منگان۔ اسہِ پکنٲوزِ سیٚزِ وتہِ پٮ۪ٹھ، یِمن پٮ۪ٹھ انعام نٲزِل کوٚرُتھ، تِہنٛزِ وتہِ پکنٲوزِن، یِمن غضب کوٚرُتھ۔ یی ؤنۍزٮ۪کھ، یی چھُے قرآن۔ یہِ سورہ فاتحہ چھُنہ ستھ آیہِ، سورُے قرآن چھُ أتھۍ تشریح۔ گویا آو ییٚتھۍ شبس منٛز کانسٹیٹیوشن، ٲییٖن تہِ نبیَس عطا کرنہٕ۔ کیٛاہ آوُس؟ گویا از آو نبی رحمت صلی اللہ علیہ وآلہ وسلم۔ یِم چھِ نبی۔ یِم از آیہِ شعوری تٲریٖخس منٛز ڈِپیوٗٹ کرنہٕ ژےٚ تہٕ مےٚ کُن۔ کیٛاہ آیہِ کرنہٕ؟ گویا از چھُ خۄدایَن اَسہِ گُلہِ میوٗٹھ کوٚرمُت۔ کیٛاہ؟ کیٛاہ چھُن کوٚرمُت؟ گُلہِ میوٗٹھ کوٚرمُت۔ کٕہٕنٛدِ دٔسۍ؟ رسوٗلِ خۄدایہِ سٕنٛدِ دٔسۍ۔ از چھُ یہِ وحی ہٕنٛدِ نزوٗلُک۔ وما ادراک ما لیلۃ القدر۔ بس بہٕ ووتُس منزلس۔ 15 منٹن بِہزیو ہُشار۔ ژےٚ کیٛاہ پتہ ژٕ کٔمۍ زاننووُکھ؟ کیٛاہ؟ لیلۃ القدر کیٛاہ چھِ۔ ادراک گوٚو نہٕ، تو کیا جانتا ہے؟ مےٚ اگر کانٛہہ چیلنج کرِ، ؤتھۍ زیو تھوٚد۔ ترجمہٕ چھِ کران، وما ادراک ما لیلۃ القدر، تو کیا جانتا ہے لیلۃ القدر کیا ہے؟ ادراک نہٕ، ادراکٕے ہوت نہٕ، ادراک۔ تجھ کو کس نے جنوایا کہ لیلۃ القدر کیا ہے؟ نہ حض کٔمۍ زانرووُکھ؟ یہِ کوٗتاہ محبوبانہٕ کلام چھُ۔ تتھ أکِس رٲژ منٛز کٔرِتھ ییٖتۍ مرحلہٕ طے، ییٖژ قدر ہُررٲوٕے پروردگارن۔ یہِ کٔمۍ زاننووُکھ ژٕ کہِ لیلۃ القدر کیٛاہ؟ بلا تشبیہ، ییٚلہِ شُر شُرِس چھُنہ کینٛہہ چیٖز دِوان، پتہٕ نِوان مول أمِس گرٕ، دپان چھُس، تَلو وَن، یہِ کٔمۍ دیُتُے؟ یِمن وَن، یہِ دیُتُے ابوَن، یہِ دیُتُے فلٲنۍ۔ بلا تشبیہ، بلا تشبیہ، بلا تشبیہ۔ وَن حض میانہِ ٹاٹھیا، یہِ کٔمۍ زاننووُکھ؟ قرآن چھُ محبوبانہٕ کلام۔ یہِ کٔمۍ زاننوو؟ کیٛاہ زاننوونکھ؟ لیلۃ القدر خیر من۔ یہِ شبِ قدر چھُ ساسو رٮ۪تو کھۄتہٕ تہِ بہتر۔ کیٛاہ؟ یہِ دوٚپُن نہٕ ساسن رٮ۪تن برابر چھُ۔ اَسہِ چھُ بدل انداز یِوان۔ یہِ دوٚپُن نہٕ کیٛاہ؟ ساسو رٮ۪تو کھۄتہٕ ہیٚکن بہتر لچھ تہِ ٲسِتھ۔ بۄنہٕ تھووُن ساس، ہیٚرٕ تھووُن یَلَے، ہیٚرٕ تھووُن اوپن اینڈڈ۔ یہِ چھُ ساسو رٮ۪تو کھۄتہٕ تہِ بہتر۔ ساسو رٮ۪تو کھۄتہٕ بہتر ہیٚکن کرور تہِ ٲسِتھ۔ قرآن دپان خۄدا صٲبُن اکھ دۄہ کوٗتاہ چھُ؟ کٔمۍ سُنٛد؟ دپان کان مقدارہ 50,000 سنہ۔ تٔمۍ سُنٛد اکھ دۄہ گوٚو دُنیہٕکۍ 50,000 ؤری۔ کٔمۍ سُنٛد؟ سورہ معارج پر۔ تٔمۍ سُنٛد اکھ دۄہ گوٚو، وۄنۍ اگر 1000 رٮ۪تھ، کیٛاہ؟ کۭتیٛاہ؟ بلکہِ تمہِ کھۄتہٕ تہِ زیادٕ۔ پتہٕ کر تس ضربہِ 50,000۔ ییٚمۍ یہِ شبِ قدر لٔب، تٔمِس چھِ وقتس تیٖژ برکت کران کہِ چھُ اتھ شبس منٛز ہٮ۪کان تہِ کینٛژھا حٲصِل، ییٚمِس 1000 ضربہِ 30 ضربہِ 50,000 تہِ گژھِ۔ تہِ کیٛاہ گوٚو؟ شب گوٚو زِندٕ۔ شب گوٚو زِندٕ، رات گٔے زِندٕ۔ وۄنۍ چھُ سوال، یہِ کیٛاہ زِندٕ گژھان؟ امہِ شبہٕ کیٛاہ گژھان؟ نبیَس یہِ دیُن اوسُس، ژےٚ تہٕ مےٚ کیٛازِ یہِ شبِ قدر؟ سوال چھُنا؟ نبیَس دوٚپُکھ، اقرأ باسم، بیٚیہِ دوٚپیَس، انا انزلناہ، گوٚو تس، ژےٚ تہٕ مےٚ کیٛاہ؟ ہا؟ أسۍ کیٛاہ کران شبِ قدرِ منٛز؟ خۄدا دپان، تنزل الملائکہ۔ وارٕ تھٲیزیو یاد، بس یِہوٚے کتھ ٲسٕم ونٕنۍ۔ کیٛاہ؟ والروح، یتھ منٛز چھِ اکھ ملک وسان، بیٚیہِ روح وسان۔ دوٚپُکھ، روح کُس گوٚو؟ دوٚپُکھ، روح ؤنِتھ گوٚو جبریٖل امیٖن۔ جبریٖلے پانہٕ ملک چھُ۔ اگر اکہِ لٹہِ دوٚپُن ملٲیِک گٔے نٲزِل، پتہٕ کیٛاہ دوٚپُن روح ؤنِتھ بیٚیہِ ملٲیِک؟ عٲرفو دوٚپ، کٕمو؟ عٲلمن ہُنٛد تہِ چھُ اکھ تفسیٖر۔ عٲرفو دوٚپ، دوٚپُکھ روح معنی گوٚو روحُن، روح معنی گوٚو روحٲنی سکوٗن۔ روح معنی گٔے روحٲنی کیفیت۔ آز چھِ ملک وسان، کیٛاہ؟ روح ہٮ۪تھ۔ اکھ ملک وسان، بیٚیہِ روح وسان۔ آز چھِ روحٲنیتس رسد یِوان دِنہٕ۔ آز چھُ متٮ۪ن یِوان روحٲنیتُک غذا دِنہٕ۔ آز چھُ روحٲنیتس ری انفورسمنٹ یِوان دِنہٕ۔ کوٚت تامتھ؟ بِإذن ربهم، کٕہٕنٛدِ اذنہٕ؟ من كل أمر سلام۔ یِم سلامتی ہٕنٛدۍ امورات ہٮ۪تھ چھِ وسان، روحٲنیت ہٮ۪تھ چھِ وسان۔ کٕم؟ تُہۍ دٔپِو نہ حض، تہِ کیٛاہ چھُکھ ونان؟ اگر ملک وسن، تِم وسہِ نہٕ ہنٛگہٕ تہٕ منٛگے۔ یوٚتامتھ نہٕ ییٚتہِ کینٛہہ کار آسٮ۪کھ، تِم کیٛاہ کرنہِ وسن؟ اہن ژاوُکھ یور، ییٚلے شب چھُے کرُن، تیٚلے آوُکھ۔ اگر نہٕ ژےٚ ییٚتہِ کِہیٖنۍ کرنہِ اوسُے، تہِ کیٛاہ کرنہِ یِہکھ یور؟ آزے ملک تہٕ روح وسان کیٛاہ کرنہِ؟ ژےٚ تہٕ مےٚ کُن۔ اگر طلب آسی، اگر بیدار آسکھ، یِم ملک چھِ از روحٲنیتٕچ رسد ہٮ۪تھ یِوان۔ کیٛاہ یِوان؟ یِم امر ہٮ۪تھ یِوان۔ من کل امر سلام۔ امر کیٛاہ؟ ہوٚتہِ دوٚپنس، قل الروح من امر ربی۔ وَن حض، روح چھُ میون امر، یِہوٚے امر ہٮ۪تھ چھُ وسان۔ ہوٚتہِ تہِ امر، یِہوٚے امر ہٮ۪تھ چھِ، روحُک امر ہٮ۪تھ چھِ وسان۔ ژٕ دَپَکھ، نہ حض، روحے چھُ مُکمل، وۄنۍ کیٛاہ روح دِیَن؟ آز چھِنہٕ روح دِوان، آز چھُ روحس ڈکھ دِوان، آز چھُ روحس غذا دِوان۔ کیٛاہ چھِس دِوان؟ غذا دِوان۔ غذا تہِ چھُنا پتہٕ زُوٕے بنان۔ ژےٚ کھیٚیَتھ ژوٚٹ، نان چھَنا جان بنان۔ ژےٚ کَمہِ سۭتۍ جسم بڑان؟ ژۄچہِ سۭتۍ۔ ییٚلہِ نہٕ کھٮ۪کھٕے، یہِ کوٚت لٔج؟ یہِ لٔج چٲنِس زُوَس۔ گویا روح، روحس یُس غذا، سُہ تہِ روحٕے بنان۔ کیٛاہ بنان؟ یہِ روحٲنیت کوٚت تامَتھ روزان؟ یَتھ شبس۔ تۄہہِ نہ چھُو یہِ روحٲنیت کتھ؟ دپان، ہی حتی، یہِ چھُ توٚت تامَتھ۔ ہی مطلع الفجر۔ اکھ معنی گوٚو مطلع الفجر، یوٚت تامَتھ فجر طلوع گژھِ۔ کیٛاہ؟ یوٚت تامَتھ، توٚت تامَتھ چھِ یہِ کیفیت روزان۔ عٲرف دپان، یہِ چھُ توٚت تامَتھ وسان یہِ روحٲنیتُک غذا، یوٚت تامَتھ سیٖنن منٛز طلوع فجر گژھِ۔ یوٚت تامَتھ معرفتُک آفتاب مطلع کرِ۔ فجر کتھ دپان؟ فجر چھِ دپان ییٚلہِ انہِ گٹہِ منٛز گاشہِ لٕے نیرِ۔ سۄ گٔے نا فجر؟ فجر گٔے رُم گژھٕنۍ، پھل گژھٕنۍ۔ یِتھ کٔنۍ حضرت موسیٰ ہن لوے کنہِ آسہٕ۔ قرآن دپان، فانفجرت۔ کیٛاہ؟ منہ اثنتا عشرة عینا۔ امہِ اتھ کنہِ گٔے رُم، اتہِ درٛاے 12 ناگرات۔ کٔژ؟ یہِ 12ہٕچ کتھ تہِ چھِ بیٛاکھ کتھ۔ اہلِ بیتن ہٕنٛدۍ کیٛازِ 12 امام؟ ژےٚ چھُ تازا گٔنٛزرومُت شاہی ولایت، امام حسن، امام حسین، امام زین العابدین، امام محمد باقر، امام جعفر صادق، امام موسیٰ کاظم، امام علی رضا، امام علی نقی، امام علی تقی، امام محمد حسن عسکری، بیٚیہِ یُس ظہوٗر کرِ امام مہدی علیہ الصلوۃ والسلام۔ ہاں؟ کٔژ بجے؟ گنٹہٕ کٔژ آسان؟ کٔژ آسان؟ 12۔ یہِ سون اکھ اکھ گنٹہٕ چھُ یِمن أکِس أکۍ سٕنٛدِس ناوس پٮ۪ٹھ گُزر کران۔ مےٚ دَپن، ہے، ییٚمۍ کیٛاہ ووٚن یہِ، ییٚمۍ کیٛاہ ووٚن یہِ؟ یہِ چھِ ذوقٕچ کتھ۔ یہِ چھِ ذوقٕچ کتھ۔ توٚتامَتھ کھسہِ نہٕ زوٗن تہٕ آفتاب کینٛہہ، یوٚتامَتھ نہٕ اکھ اللہ کرن وول بندٕ تہِ رویہِ زٔمیٖنس پٮ۪ٹھ موجوٗد آسہِ۔ He acts as a funnel. کنز چھُنا؟ کیٛاہ؟ ہیرٕ پھِرن ہُکہٕ۔ یہِ ہیٚکہِ چھکراونہٕ یِتھ۔ بۄنہٕ کتھ منٛز رٹان؟ یہِ اتھ ویوُن بناوان، وارٕ وارٕ، وارٕ وارٕ پھِروُن بناوان۔ خۄدا صٲبنہِ رحمتہٕ چھِ، تجلی انوار چھِ لامنتہٲیی، مگر زٔمیٖنس پٮ۪ٹھ چھُ اتھ کنز آسان دوستِ خۄدا۔ امہِ ذٔریعہٕ چھُ قطرٕ قطرٕ رویہِ زٔمیٖن یہِ رٹان۔ تہٕ زٔمیٖن روزِ نہٕ توٚتامَتھ قٲیِم کینٛہہ، یوٚتامَتھ نہٕ دوستانہِ خۄدا یتھ پٮ۪ٹھ آسہِ۔ بوزان چھُوا؟ تہٕ یہِ گژھِ یاد تھاوُن۔ بہٕ کیٛاہ اوسُس دَپان اصلی؟ مطلع فجر۔ یوٚتامَتھ کیٛاہ گژھٮ۪س؟ فجر۔ اَتہِ درٛاے 12 ناگرال، اَتھ گوٚو فجر روٚم۔ اَنہِ گَٹہِ منٛز ییٚلہِ گاشہِ لٕے روٚم کٔرِتھ نیرِ، اَتھ چھِ دَپان فجر۔ تہٕ ییٚلہِ چٲنِس نفسٕنِس اَنہِ گٔٹِس اچانک گاشہِ لٕے نیرِ، کیٛاہ نیرِ؟ ژٕ أنٛدرَے بیدار، شیٚشہِ کل وُزی أنٛدرَے۔ یہِ گوٚو طلوع فجر۔ یہِ ناو گژھِ نٮ۪برَے ہوت گژھُن۔ یہِ کَتہِ گژھِ گژھُن؟ أسۍ کیٛازِ نہٕ ہٮ۪کان طلوع فجرٕ وِزِ ؤتھِتھ؟ کیٛازِ اَسہِ چھُنہٕ أنٛدرٕ طلوع فجر گژھان تَمہِ ساتہٕ کینٛہہ۔ فرض پھوٚل تَے، اَتہِ کیٛاہ روٗدُکھ رادا دِتھ، اَسہِ چھِ نفسٕچ راد دِتھ پٮ۪ٹھ۔ ییٚمِس ییٚتہِ گژھِ فجر طلوع، سُے وٕچھِ نیٚبرِم فجر تہِ۔ بوزان چھُوا؟ گویا آز چھِ روحٲنیت بیٹن۔ کیٛاہ؟ آز چھِ معرفت بیٹن۔ بس ٲخری سوال، ٲخری سوال۔ یہِ روحٲنیت کٔژ بجے؟ تیٚلہِ سہلٕے۔ یہِ روحٲنیت، مےٚ دوٚپوُ، آز چھُنہٕ واز اَسہِ پَرُن کینٛہہ، مگر بہٕ چھُس اکھ پیراے اکھ تھاوان ذِکر و اذکارس خٲطرٕ۔ آز کیٛاہ چھِ بیٹن؟ نہ، تۄہہِ نہ چھُو زٕے۔ بہٕ تھوٚکُس تُہنٛدِ کھۄتہٕ زیادٕ۔ کیٛاہ چھِ بیٹن آز؟ یتھ شبس منٛز چھُ روحٲنیت عام بیٹن۔ کیٛاہ؟ عام بیٹن۔ آز کٔمۍ سُنٛد پاس چھُ؟ آز کٔمۍ سُنٛد، یُس أزکہِ رٲژ غارِ حِراہس منٛز کُنُے زوٚن انہِ گٔٹۍ بِہِتھ اوس؟ تھاو سا فیاض احمد تام کر سا۔ تٔمۍ سُنٛدُے پاس چھُ آز بیٹن۔ کیٛاہ؟ تٔمۍ سُنٛدُے۔ کیٛازِ آز چھِ تٔمِس روحٲنیتٕکۍ دفتر یَلہٕ گٔمٕتۍ۔ یتھ رٲژ منٛز چھِ آسمانُک تہٕ زٔمیٖنُک گۄڈٕنیُک کنیکشن قٲیِم گوٚمُت۔ آج روحانیت کی سالگرہ ہے۔ شب قدر چھِ آسان اینول اینیورسری۔ ژھوٚپ کر، ژھوٚپ کر۔ یہِ چھِ آسان، this is the anniversary of the spiritual bliss. آز چھُ روحٲنی خزانن، تٔمِس چھُ نہ دیُتمُت۔ خۄدا دپان، ہتو، آز چھُ مےٚ تُہنٛدِس آگس روحٲنیتٕکۍ دفتر یَلہٕ۔ بیٚچھِ وٕنیو ؤلِو تُہۍ یِیِو، بہٕ دِمہو تُہنٛدِ کلُک خٲرات۔ تۄہہِ تہِ شبِ قدر یَلہٕ۔ صدقہٕ کٔمۍ سُنٛد؟ کہندٮ۪ن مُبارک کھۄربانن ہُنٛد۔ جناب، کیازِ آز چھُ بُکھ آمُت اتھ بحرِ عرفانس، تیوٗت بُکھ چھُس آمُت، بٔٹھۍ چھِنہٕ ہٮ۪کان اتھ رٔٹتھٕے۔ یہِ چھُ سوٚتھ ژٔٹِتھ نیران۔ اتھ چھِ رحمتس جوش، یہِ چھُ بٹھیو پیٹھۍ نیران۔ یہِ بٹھیو پیٹھۍ ووٚتھ، یہِ چھُ آز ژےٚ تہٕ مےٚ بیٚچھِ وٕنٮ۪ن میلان۔ آز چھُ نبی سُنٛد خٲرات۔ أسۍ چھِنہٕ اتہِ تہِ پنٕنۍ نبیَن محروم کٔرمٕتۍ۔ بوٗزوا؟ مگر تس وۄنۍ کس میلہِ یہِ روحٲنیت؟ یہِ روحٲنیتُک غذا کس میلہِ؟ مطلع فجر کس گژھِ؟ یاد تھٲیزیو، یُس صرف دُنیا بُزۍ گوٚمُت آسہِ، ہۄتھ یتھ کیٛاہ بنیو، یے درٛاو کیٛاہ کرنہِ درٛاو، ہمسایے درٛاو پردٕکۍ ترٛایہِ کینٛہہ، یہِ کیٛاہ کران؟ ژےٚ چھے یا پھٲسۍ، یہِ کران تہِ کران، ژٕ کُس؟ أسۍ چھِ دُنیاہَس سَنان، مےٚ دیٖزیو معٲفی، یہِ بوٗزیو وارٕ۔ جوانو، أسۍ چھِ، وَن قرآنِ مجیٖد چھُے میانہِ کَنہِ۔ أسۍ چھا گنٹس زانٛہہ پننِس پانس سَنیمٕتۍ؟ اَسہِ چھُنہٕ بیٚیہِ سَنُن فرصتٕے دِوان پانس سَننس۔ ہُمۍ کیٛاہ کوٚر، ییٚمۍ کیٛاہ کوٚر، بس یِہوٚے یِروٕنۍ ناوا چھِ مےٚ۔ کُنہِ ساتن بیٚہہ لوٚب کُن راتھ کیُتھ۔ کیٛاہ؟ بیٚبِس منٛز ترٛاو کلہٕ، أتھۍ چھِ مُراقب دپان۔ پتہٕ دوٚپ، ہتو، 60 وُہُر گوٚوُکھ۔ ہتو قبرِ بٔٹھِس پٮ۪ٹھ تہِ ووتُکھ گنٛدٕ پانا بیوقوٗفا۔ پاسہِ ٲخرن چھُ یہِ ازا سدا گوٚمُت۔ Religion is not only to be like this. یہِ چھُنہٕ، مذہب چھُنہٕ صرف یُتُے یہِ پرکھ ژٕ کِتابن منٛز۔ مذہب گژھِ کرٛٮ۪کھ دیُن وجوٗدس منٛز۔ مذہب گژھِ پھٹُن زالیو منٛز۔ سُہ پھٹہِ تیٚلہِ ییٚلہِ ژےٚ تجرُبہٕ بنی مذہب۔ مذہب کیٛاہ بَنہِ بَنُن؟ It is to be experienced. مذہب گژھِ محسوٗس گژھُن۔ یہِ چھُنہٕ صرف واز خانہ پیٖڑِس پٮ۪ٹھ پَرُن۔ یہِ کَتہِ؟ مذہب گژھِ مۄیو مۄیو، رُمو رُمو منٛز پھٹُن۔ مےٚ چھُ حسد، ہُمۍ کَتہِ اوٚن تہٕ بہٕ کَتہِ اَنہٕ؟ مےٚ کیٛاہ مطلع فجر گژھِ؟ مےٚ چھُ ریا۔ کیٛاہ؟ ریا کیٛاہ گوٚو؟ ژاو سا مٔشیٖد؟ اللہ اکبر۔ بہٕ چھُس اَمہِ موٗجوٗب اَژان مٔشیٖدِ، تِکیٛازِ کہِ مےٚ چھُ پھلٲنۍ وٕچھان۔ بہٕ چھُس دِوان گہے زیٖٹھ سجدٕ۔ کیٛازِ؟ خۄدا صٲب وَنان، کُس؟ بہٕ چھُس بزبانہِ حال دپان، یہِ چھُنہٕ کانٛہہ حدیث کینٛہہ، مگر حقیٖقت حال چھِ یی۔ خۄدا صٲب چھُس دپان، دپان چھُس، ہتو، ژےٚ دیُتُتھ ییٚمِس کاکس سجدٕ۔ ہتو، ژےٚ دیُتُتھ ییٚمِس مولویس سجدٕ۔ ژٕ چھُکھ نا أمۍ سٕے ہاوان۔ مےٚ ووت کوٗت کال پرٛاران، مےٚ دیٖزِ ہا اکھ سجدٕ۔ سان اَسہِ چھُ آز اکھ خۄدایس سجدٕ کوٚرمُت۔ أسۍ ہے مٔشیٖدٕ بناوان، ٹیٖنٕچہِ تہِ، پۄختہٕ تہِ، باقٕے تہِ۔ اَسہِ چھا تِمن مٔشیٖدن منٛز اکھ خۄدا صٲبس پرستش کٔرمٕژ؟ ہو شرک شرک ونن والیو، ہو مُسلمانن مُشرک مُشرک ونن والیو، اَسہِ چھا زانٛہہ، تۄہہِ تہِ تہٕ اَسہِ تہِ، کٲنٛسہِ تہِ، اَسہِ چھا زانٛہہ دۄن پٔہرن نٮ۪مازِ منٛز سُہ حال گوٚمُت، اِنسان دَپہِ ہا، وۄنۍ کرٛٮ۪ہن ماز پھٹٮ۪م اَمہِ نٮ۪مازِ سۭتۍ، اَمہِ جوشہٕ سۭتۍ ما پھٹٮ۪م کرٛٮ۪ہن ماز، پھُل پیٚیَم جِگرس۔ ییٚلہِ رسوٗلِ پاک اوس نا نٮ۪ماز پران، ہِکۍ ٲسۍ وَدان وَدان لگان۔ اَسہِ چھا نٮ۪مازِ منٛز سُہ حال گوٚمُت؟ یا چھِ أسۍ ماضیَس منٛز، کَتھ منٛز؟ راتھ کیٛاہ گوٚو؟ نَتہٕ چھِ مُستقبِلَس منٛز پگاہ کیٛاہ گژھِ؟ نٮ۪مازِ منٛز تہِ چھُ یی۔ راتھ کیٛاہ کوٚرُم، پگاہ کیٛاہ کَرٕ؟ حالَس منٛز چھِنہٕ أسۍ کینٛہہ۔ کَتھ؟ وٕنکیٚس چھُنہ یہِ زمانَے حال، مگر تۄہہِ چھُو کَل گنٹہٕ پَتہٕ کیٛاہ کَرو أسۍ؟ گنٹہٕ پَتہٕ وٕچھ سُہ گنٹہٕ پانَے بہٕ کیٛاہ کَرٕ۔ وٕنکیٚس روز ییٚتھۍ منٛز، یِہوٚے گوٚو حال۔ اَسہِ چھُ یا حال گژھان ماضی پٔزۍ، نَتہٕ چھُ گژھان مُستقبِل پٔزۍ۔ حالٕے چھُ پَنُن حال تہِ آسان۔ أسۍ چھِ نٮ۪مازِ منٛز پرٛزنٹَس منٛز روزان کینٛہہ، یا چھِ پاسٹَس کُن گژھان، تَوَے چھُنہٕ تَتھ نٮ۪مازِ منٛز سکوٗن آسان کینٛہہ۔ ییٚلہِ ژٕ حالَس منٛز یِیَکھ، کیٛاہ؟ یہِ حال شرٛپرایہِ ماضیَس تہِ پانَس منٛز، یہِ شرٛپرایہِ، ژٕ گژھکھ اَتھ حالَس منٛز کنیکٹ خۄدایَس کُن۔ پَتہٕ کیٛاہ کَرٮ۪کھ؟ بوز بَس اَکھ ٲخری کَتھ، ٲخری کَتھ۔ اَتھ حالَس منٛز کیٛاہ بیٚٹی ژےٚ؟ اَتھ حالَس منٛز کیٛاہ گژھی ژےٚ؟ پروردگارِ عالمیٖن فرماوان، ییٚلہِ میون بنٛدٕ مےٚ نفلو سۭتۍ تہِ قریٖب قریٖب چھُ گژھان، میٲنۍ ژھٹہٕ چھِ تٔمِس تیٖژاہ یِوان۔ کیٛاہ؟ نوٗرٕچ ژھٹہٕ تیٖژاہ۔ بٕے چھُس تٔمۍ سُنٛد کَن بنان، سُہ چھُ میانے سۭتۍ بوزان۔ اَتھٕ بنان، سُہ چھُ میانے سۭتۍ رٹان۔ بہٕ چھُس تٔمۍ سُنٛد کھۄر بنان، سُہ چھُ میانے سۭتۍ پکان۔ کُس؟ بنٛدٕ چھُ پتہٕ میانے سۭتۍ پکان۔ پتہٕ چھنہٕ تٔمِس غٲریت روزان، سُہ چھُ پوٗرٕ بحرِ توحیٖدس منٛز غرق گژھان۔ وۄنۍ اگرے تۄہہِ امیُک شوق چھُو، کمیُک؟ اَکٕے کٲم کٔرۍزیو، اَکٕے چیٖز کٔرۍزیو۔ یہِ حال چھُنہٕ، یہِ دود چھُنہٕ ہنٛگتہٕ منٛگَے بٮ۪ٹان کینٛہہ۔ کیٛاہ؟ یہِ چھُنہٕ کِتاب پٔرِتھ تہِ بٮ۪ٹان کینٛہہ۔ یہِ چھُنہٕ مدرس گٔژھِتھ تہِ بٮ۪ٹان۔ تُہۍ ژھٲنٛڈۍزِہون دٲدۍ لداخ کانٛہہ۔ کیٛاہ ژھٲنٛڈۍزِہون؟ دٔپۍزٮ۪س، ہتہٕ حظ، یہِ وُہو چھا یا دۄیہِ خبر چھا، مگر یی ژھٲنٛڈۍ ژےٚ۔ دٔپۍزٮ۪س، ہتہٕ حظ، یُس ژےٚ دوداہ چھُے، خۄدا گوٚژھ سُے دوداہ مےٚ تہِ ژھُنُن۔ یہِ دود چھُ پانے دوا تہِ آسان۔ کُس؟ یہِ عشقُن دود۔ مگر یِم دٲدۍ لد کتہِ ژھانٛڈہکھ ژٕ؟ یِم دٲدۍ لد کتہِ ژھانٛڈہکھ ژٕ؟ یِم دٲدۍ لد چھِنہٕ یِتھ کٔنۍ بٮ۪ٹان کینٛہہ۔ اتھ تہِ گژھِ طلب آسٕنۍ۔ کیٛاہ؟ ژھانٛڈُن کانٛہہ۔ تیُتھ ژھانٛڈُن، یُس نہٕ صرف ختمن یی۔ ہاں؟ اَسہِ کتھ چھُ روحٲنیت تھوٚمُت ناو؟ تۄہہِ منٛز تہِ اکثر، تُہۍ تہِ چھِو نا آسان ونان، کالہٕ پگاہ وَلہٕ آز بتہٕ کھےٚ سانہِ۔ صرف بتہٕ کھےٚ۔ أسۍ تہِ کھٮ۪مو تہٕ ژٕ تہِ کھےٚ بتہٕ۔ یہِ چھُنہٕ بتہٕ کھٮ۪نسٕے۔ علمدارِ ملکِ کشمیر فرماوان، کُلیہِ مُتنجن تہٕ دُپیاز۔ ؤلین چھُنہٕ آسان یُتھ آہار۔ ؤلین چھِ اتھ مٲل۔ یہِ کمہِ سۭتۍ؟ یہِ چھُنہٕ صرف، أسۍ چھِ انان مولوی صٲب، پتہٕ چھِس دپان، سانہِ گرِ کر توبہٕ استغفار۔ کٕہٕنٛدِ گرِ؟ راتس پر توبہٕ استغفار، أسۍ چھِ پانہٕ آسان پٔج ژھانڈان مازٕ خٲطرٕ، رز ژھانڈان پُجِس خٲطرٕ۔ مولوی صٲب چھُ آسان توبہٕ کران أنٛدرٕ کنہِ۔ توبہٕ کس چھُ کرُن؟ بہٕ دپہو اکوے نسخہٕ تۄہہِ أزکہِ شبہٕ خٲطرٕ۔ أزکہِ شب وارٕ بوٗزِ، بس یی اوس مےٚ ونُن۔ وارٕ بوز پٔتِم برونٛٹھِم۔ مےٚ چھُنہٕ وۄنۍ ونُن تگان، تُہۍ بوٗزِو۔ اگر بہٕ چٲڑۍ پٲٹھۍ یہِ وَنہٕ، تُہۍ بوٗزِو، أزکہِ شبہٕ بنیوٕ تۄہہِ۔ تُہۍ کٔرِو پزِ دِل توبہٕ۔ وٕچھِو، توبہٕ گوٚو نہٕ یہِ۔ أسۍ چھِ دَپان، خۄداوندا، بہٕ حضرت ذوالجلال تو ٹھیٖک چھُنہٕ، پَران چھِنہ باز گشتیم، باز چھُس پھیران، توبہٕ کر دیم، کر کر دیم، از کر دیم، پگاہ کر دیم، زٕہٕے نہٕ کر۔ کر۔ توبہٕ کیٛاہ گوٚو؟ رسول کریمو فرمو، فرموکھ، "الندم توبہ"۔ توبہٕ گٔے شرمندگی۔ یعنی ژٕ شرمندٕ گژھکھ، سُہ گوٚو توبہٕ۔ رسول کریمو فرمو، "التائب من الذنب کمن لا ذنب لہ"، ییٚمۍ توبہٕ کوٚر گۄناہ گارن، سُہ چھُ تیُتھُے زن نہٕ زانٛہہ گۄنہٕے کوٚرمُت۔ وۄنۍ کِتھ کٔنۍ کرکھ توبہٕ؟ جوانا، ژےٚ چھُے زیادٕ پہم، اَسہِ چھُ زیادٕ پہم، مےٚ چھُ زیادٕ پہم۔ بہٕ کیٛاہ وَنہٕ، بہٕ کیٛاہ تھٮ۪کہٕ ہو پنٕنۍ بٔڑی؟ اس حمام میں ہم سب ننگے ہیں۔ اَسہِ چھِ نظرٕ آوار۔ اَسہِ چھِ، ییٚلہِ نظر آسی نا زانٛہہ کٲلۍ وۄتھان، بہٕ دِمے اکھ نُسخہٕ ژےٚ۔ مےٚ چھُ پنٕنۍ مۄرشِدن ووٚنمُت۔ ژےٚ وٕچھ، ژےٚ پھِٹنے سٲری ہتھیار۔ ییٚلہِ ژےٚ نظر آسی نا بد وسان، ژٕ ٲسۍزٮ۪ن پاوان یاد، یِمے گٔے اہلِ بیت۔ ژٕ ٲسۍزٮ۪ن پاوان یاد حضرت فاطمہ زہرا سلام اللہ علیہا۔ یِم مٕکرِ چشمہٕ پیٚیَن ؤسِتھ۔ تُہنٛز نعلین ٲسۍ یاد پاوان، تُہنٛز رِدا ٲسۍ یاد پاوان۔ کورٮ۪ن کٔرِو پردٕ، امہِ نِش پھیٖرِو باز۔ یہِ چھَنہٕ دِوان اتھ سفرس منٛز برونٛٹھ پکنہٕ، یہِ چھِ سٕژنہِ برنہِ اژان، یہِ چھَنہٕ ۂسۍ برنہِ تہِ۔ بیٚیہِ اَپُز ترٛٲیِو۔ کیٛاہ؟ اَپُز وَنُن ترٛٲیِو۔ سُہ چھُ میٲنۍ، یِم مےٚ سۭتۍ خۄد پکان، تِمن تہِ سۄ بٮ۪مٲرۍ۔ مےٚ دیٖزیو معٲفی۔ تہِ وَنان، یہِ نہٕ ووٚتھمُتُے چھُ آسان۔ پرٛٮ۪تھ کُنہِ ڈرامہ بناوان۔ حتیٰ کہِ مےٚ سۭتۍ تہِ پیٖر صٲبن کوٚر آز یہِ۔ کیٛاہ کوٚرُن؟ پٔزِس چھۄنراوُن تہِ گوٚو اَپُز، پٔزِس ہُرراوُن تہِ گوٚو اَپُز۔ اَپُز مہٕ ؤنِو۔ کیٛاہ؟ کیٛازِ اَپزیٲرِس چھُ دُیی گژھان۔ اَپُز چھُنہٕ صرف کتھِ منٛزٕے ہوت، اَپُز چھُ حالتس منٛز۔ حالتُک اَپُز کیٛاہ گوٚو؟ ژٕ باسنایکھ بیٚیِس تہِ کینٛژھا یہِ نہٕ ژٕ آسکھٕے۔ سُہ تہِ گوٚو اَپُز۔ مثال، بہٕ چھُس گرِ بِہِتھ، اورٕ آو یہِ ارشد صٲب، مےٚ روٚٹ تڑ، مےٚ روٚٹ ڈوٚکھ۔ اوٚتام چھُس بہٕ اَکہِ آیہِ بِہِتھ۔ یہِ آو اورٕ، بہٕ بیوٗٹھُس بیٚیہِ آیہِ۔ أمِس گوٚژھُس بہٕ باسُن بیٛاکھ۔ تہِ گوٚژھس باسُن، یہِ نہٕ بہٕ چھُسُے۔ یہِ تہِ گوٚو اَپُز۔ اکثر چھِ أسۍ باسناوان یِمن یِم دیٖنی مجلسن منٛز چھِنہ زیادٕ یِوان، اکثر چھِ یِم پننِس پانس درویش باسناوان، کُمل باسناوان۔ بوزان چھِوا؟ امہِ سۭتۍ چھُنہٕ یہِ زٕہٕے تہِ بنان، یہِ باسناوان چھُ۔ کیٛازِ؟ یہِ چھُ لاگان لُکہٕ ہٕنٛز زٔمیٖن، لُکنٕے ہاونہٕ خٲطرٕ۔ پنٕنۍ چھس روزان أتھی بنجر۔ اگر یہِ لُکہٕ ہٕنٛز زٔمیٖن کھۄتہٕ پننِسٕے سنیٛاو، یہِ چھُ لاگان لُکن ہاونہٕ خٲطرٕ لُکہٕ ہٕنٛدۍ پلو۔ اگر امہِ کھۄتہٕ پننہِ ژھیٚنمٕژ زَجہِ ٹیب دِیہکھ، یہِ ٲسٕے تیٚلہِ تہِ پنٕنۍ۔ کتہِ پٮ۪ٹھ کرکھ شروٗع؟ پننہِ گۄناہ گار وجوٗد پٮ۪ٹھ۔ مہ دِ پانس دھوکہٕ، بہٕ چھُس ہُتُے یہِ۔ ژٕ دِ پننِس پانس راتھ کیُتھ یہِ احساس، بدبختا، بہٕ چھُس پانس ونان۔ تاون زدہ، چانہِ کھۄتہٕ مۄردارٕے چھُنہٕ کانٛہہ۔ پتہٕ وعدٕ تِتھ کٲٹھۍ۔ مےٚ چھُ دوٚپمُت مُرشِدن پنٕنۍ، یتیٖمس ییٚلہِ موج رایہِ، یہِ کِتھ کٲٹھۍ ودان؟ ییٚمِس پنُن حال رایہِ، أمِس کیُتھ ودُن گژھِ پیوٚن؟ پتہٕ گژھِ ودُن۔ سورُے اندی أتھۍ ودنس منٛز۔ چونکہ تو خواہد کہ خدا ترا یاری کند، مولانا روم دپان، میل ترا جانب زاری کند۔ ییٚلہِ ژےٚ مول گژھی، خدا گوٚژھُے یٲری کرُن، گژھ ودُن ہٮ۪تھ۔ تیٚلہِ کیٛاہ ٲسۍزیو گاہے گاہے ٲسۍزیو یِمن بٹھٮ۪ن بیابانن نیران، پتہٕ ٲسۍزیو ودُن ہٮ۪وان۔ راتھ کیُتھ ٲسۍزیو ودُن ہٮ۪وان، دِلہٕ سۭتۍ ٲسۍزیو ودُن ہٮ۪وان، گِری ٲسۍزیو کران۔ پروردگار عالمین چھُنہٕ ودن وٲلِس زٕہٕے نااُمید کران۔ پروردگارا، خبر خدایا مےٚ توٚگا ونُن نہ توٚگا ونُن۔ تۄہہِ تہِ چھُسو معٲفی منٛگان، مےٚ توٚگا ونُن نہ توٚگا ونُن، مگر مےٚ ووٚنوٕ دِلہٕ سۭتۍ۔ یوٚتامَتھ نہٕ ؤدِو تَس برونٛٹھ کَنہِ، یوٚتامَتھ نہٕ پَنُن ٹٮ۪ل ترٛٲیِو، ہم ہیں ترٛٲیِو، یوٚتامَتھ نہٕ مولوی صٲب پَنُن مولانا آسُن ترٛایہِ، یوٚتامَتھ نہٕ پیٖر یہِ پننہِ پیٖرنہِ ہُنٛد کانٛہہ ترٛایہِ، پَتہٕ کَلہٕ نٮ۪مرایہِ۔ دَپٮ۪س، پروردگارا، مےٚ ذلیلس کر تہٕ اکھ نظر۔ یُس امہِ آیہِ ونٮ۪س، تٔمِس روزیا دۄہلہِ تہِ کانٛہہ ٹینٹھ؟ ہا؟ تٔمِس روزیا دۄہلہِ تہِ کانٛہہ ٹینٹھ؟ أسۍ چھِ ژکہِ ٹینٹھ تھاوان خۄدایس نِش۔ اَسہِ چھُ تکبر۔ یہِ اکھ تکبر ترٛاوو أسۍ۔ پروردگار عالمین، أسۍ چھِ سٲری یتھ رحمت کِس شبس منٛز۔ اکھ دعا منٛگہٕ بہٕ، تُہۍ کٔرۍزیو آمیٖن۔ رۄبا، یِم ییٚتھنس معرفتُک نوٗر ژھانڈنہِ آمٕتۍ، از کر تِہنٛدِس دِلس سُہ گاش عطا۔ از کر تِہنٛدِس دِلس سُہ اثر عطا۔ پروردگارا، مہ وٕچھ سانٮ۪ن کرٛہنٮ۪ن بُتھٮ۪ن کُن۔ اَسہِ چھِ نامہ اعمال تہِ سیاہ کٔرمٕتۍ، اَسہِ چھِ رۄے تہِ سیاہ کٔرمٕتۍ۔ اگر ژٕ اوکُن گژھکھ، تیٚلہِ چھِنہٕ أسۍ منٛگنس تہِ لایق۔ پروردگارا، ژٕ گژھ از پننِس بٔڑِس رحمتس کُن۔ از چھُ دعا کہِ قبولیتُک وقت۔ کرکھ نا اے جبریل امیٖن آمیٖن؟ أسۍ چھِ دعا کران سعاد اَسہِ۔ کرن نا رجال الغیب اَسہِ سۭتۍ آمیٖن؟ گٔژھِو تُہنٛدٮ۪ن سیٖنن بٔنِن وُسعت أزکہِ دۄہ۔ دِل بٔننو صدر۔ اکھ اکھ یُس ییٚتہِ تھنس۔ گٔژھِو ساے دگ ژھٕننو پروردگار، تۄہہِ تہِ تہٕ مےٚ تہِ، ییٚمہِ دگہِ سۭتۍ کامیاب گژھو۔ بہٕ کرہو دعا، یہِ بدلایہِ مےٚ تہِ تقدیٖر تہٕ تۄہہِ تہِ۔ پروردگارا، در خوابٕے صحیح، در خوابٕے صحیح، اکہِ لٹہِ خۄدایا، رۄبا، گژھ پننِس رحمتس کُن۔ رۄبا، تُل رحمتُک قلم۔ رۄبا، دستخط کر۔ رۄبا، مثلہِ کر دستخط۔ رۄبا، غوث الاعظمُنُے وسیلہٕ۔ رۄبا، گژھ بوٗزِتھ۔ رۄبا، کر دستخط۔ رۄبا، گژھ بوٗزِتھ۔ کر عطا دیدار محمد رسول اللہ۔ ییٚمہِ ؤریہِ کٔرۍ عطا، کانٛہہ کٔرۍزٮ۪ن نہٕ ناوۄمید۔ رۄبا، یہِ دولت کر اَسہِ عطا۔ اَسہِ ہاو تِہُنٛد مسکراہٹ وول رۄے۔ پروردگارا، اکہِ لٹہِ تھٲیِن اَسہِ پٮ۪ٹھ دستِ شفقت۔ ییٚمِس نہٕ مول مٹہِ ہے، سُہ چھُنہ بہرحال یتیٖمٕے۔ پروردگارا، اَسہِ تھاو تٔمۍ سُنٛد دستِ شفقت، اَسہِ تھاو تٔمۍ سٕنٛدٮ۪ن نالینن ہُنٛد سایہِ۔ أسۍ کرو ذکر و اذکار، بیٚیہِ توبہ استغفار۔ تُہۍ روٗزِو سٲری بیدار۔ اگر یہِ بنٛد تہِ کٔرِو یہِ گاش۔